إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله، وأشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا. ومن يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فقد ضل وغوى، ولا يضر الله شيئا إلا نفسه. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد، قال الله تعالى وتبارك في القرآن المجيد والفرقان الحميد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألف لام را. تلك آيات الكتاب الحكيم. أكان للناس عجبا أن أوحينا إلى رجل منهم أن أنذر الناس وبشر الذين آمنوا أن لهم قدم صدق عند ربهم. قال الكافرون إن هذا لساحر مبين. اللهم ارحمنا بالقرآن العظيم. اللهم اشفنا بالقرآن الحكيم. اللهم آنس وحشتنا في قبورنا. اللهم ارحمنا وارحم أحوالنا. اللهم اهدنا واهد أولادنا. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم انصر الإسلام والمسلمين. اللهم أعز الإسلام والمسلمين. اللهم زدنا ولا تنقصنا، وأكرمنا ولا تهنا. اللهم استر عوراتنا وآمن روعاتنا. يا شافي الأمراض اشف أمراضنا. يا شافي الأمراض اشف اشف امراض الحاضرین الغائبین۔ یا حلیم یا کریم اشفنا، یا حلیم یا کریم اشفنا۔ اللهم اغفر لنا ولوالدينا، رب ارحمهما كما ربياني صغيرا، رب ارحمهما كما ربياني صغيرا۔ ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين۔ ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار۔ رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي۔ سبحانك لا علم لنا إلا ما علمتنا۔ وصلى الله على النبي وعلى آله وأصحابه أجمعين۔ آمین یا رب العالمین۔ بے شمار حمد و ثنا، تعریف، تحمید، تقدیس تس رب العالمینس، یُس تمہِ ساتہٕ اوس ییٚلہِ نہٕ یہِ کائنات اوسُے، یُس رب العالمین تمہِ ساتہٕ تہِ آسہِ ییٚلہِ یہِ سورُے کائنات ملیا میٹ سپدِ، ختم سپدِ، پننِس انتہاس واتہِ۔ پوشوُن تہٕ روزوُن حضرت اللہ جل جلالہ جل شانہ۔ دہرین کوٚر سوال حضرت امام ابو حنیفہ رحمۃ اللہ علیہس، خدا کر حض پٮ۪ٹھ چھُ؟ حضرت امام رحمۃ اللہ علیہن دیُتُس جواب، ژٕ چھُکھا گِنتی پرٕنۍ زانان، گرٛٮ۪نٛد چھیا تگان پرٕنۍ؟ أمۍ دوٚپ، اہن حض۔ فرمٲیس، پر۔ أمۍ کوٚر اکہِ پٮ۪ٹھ شروع، اکھ، زٕ، ترٛےٚ، ژور، 10ن تام۔ حضرت امام رحمۃ اللہ علیہن دوٚپُس، واپس کر، ریورس کر، 10 پٮ۪ٹھ وس بۄن کُن، 10، 9، 8، 7۔ أمۍ پوٚر، یہِ ووت أکِس تام۔ حضرت امامن دوٚپُس، بیٚیہِ ہن پکھ۔ دوٚپُن، امہِ برونٛٹھ نہ حض کِہیٖنۍ۔ فرمووُس ابو حنیفہ رحمۃ اللہ علیہن، یِتھ پٲٹھۍ ژٕ چھُکھ ونان اکہِ برونٛٹھ نہٕ کِہیٖنۍ، تِتھے پٲٹھۍ چھُ رب العالمین تنہٕ پٮ۪ٹھٕ ینہٕ یہِ اکھ تہِ اوس نہٕ۔ کائناتُک لا شریک خالق حضرت اللہ جل جلالہ جل شانہ۔ حضرت امیرن تہِ سمجھٲے یہِ بیٚین الفاظن اندر، یہِ احادیثن اندر تہِ چھُ آمُت، لا الہ الا اللہ قبل کل شیء، کانٛہہ نہٕ معبوٗدِ برحق تمہِ ساتہٕ پٮ۪ٹھٕ ییٚلہِ نہٕ کانٛہہ ذرٕ اوس کائناتُک موجود۔ لا الہ الا اللہ بعد کل شیء، یِہوٚے معبوٗدِ برحق آسہِ تمہِ ساتہٕ تہِ ییٚلہِ سورُے کائنات ختم سپدِ۔ یی ہیٚچھنٲے قرآنِ مجیدن، یی ہیٚچھنٲے حضرت رسول کریمن صلی اللہ علیہ وسلمو۔ سورہ رعد، آیت نمبر 30۔ سورہ رعد کِس آیت نمبر 30س، قل، تُہۍ فرمٲیِو حض یا رسول اللہ صلی اللہ علیہ وسلم، هو ربی لا الہ الا هو، سُے چھُ میون پروردگار، پالن ہار، مشکل کشا، میون رب تہٕ معبوٗدِ برحق، یس ورٲے نہٕ کانٛہہ چھُ معبوٗد۔ علیہ توکلت، تٔسۍ پٮ۪ٹھ چھُس بہٕ بھروسہٕ کران، اعتماد کران، توکل کران۔ علیہ توکلت و الیہ متاب۔ اور بیٚیہِ چھُم یہِ یقین، مےٚ چھُ تٔسۍ کُن واپس گژھُن، مےٚ چھُ تٔسۍ کُن واپس گژھُن، یِہوٚے چھُ معبوٗدِ برحق۔ بیٚیِس جایہِ سورہ دخانس اندر اللہ تعالیٰ فرماوان، رب السماوات والارض وما بینہما۔ رب، معبود، زمینن تہٕ آسمانن ہُنٛد، بیٚیہِ یِمن دۄن چیٖزن درمیان۔ زمینن تہٕ آسمانن اندر اسہِ باسان ہوہٕے یوت، مگر کینٛہہ مخلوقات چھِ یِمن اتھ ہواہس اندر تہِ موجود۔ یِمن چیٖزن ہُنٛد معبود تہِ، پالن ہار تہِ، رب تہِ حضرت اللہ جل جلالہ۔ ان کنتم مومنین، ان کنتم موقنین، ہرگاہ تُہۍ اتھ پٮ۪ٹھ ٲسِو تدبر تہٕ تفکر کران، ہرگاہ تُہۍ ٲسِو پنٕنۍ عقل کوٗشش کران یہِ سمجھنس، یوٗت یہِ کائنات، یہِ ہیٚکیٛاہ ٲسِتھ کٲنٛسہِ بناون وٲلۍ سٕنٛدِ بناونہٕ بغٲر بنہِ یہِ؟ ان کنتم موقنین، لا الہ الا ہو۔ کانٛہہ نہٕ معبوٗدِ برحق تس سوا، یحیی، زندٕ تھاون وول، زندگی دِنہٕ وول، پٲدٕ کرن وول، ویمیت، مارن وول، موت انن وول، کانٛہہ نہٕ رب العالمینس بغٲر۔ ربکم، تُہُنٛد رب، یعنی خطاب چھُ گۄڈٕ رسول کریمس صلی اللہ علیہ وسلم، ربکم، تِہنٛدِ ذٔریعہٕ سٲرسٕے انسانیتس، یِم تنہٕ پٮ۪ٹھ آیہِ، ربکم و رب آبائکم الاولین، بیٚیہِ تِمن یِم تُہنٛدۍ آبا و اجداد آیہِ آدم علیہ السلامس پٮ۪ٹھ رسول کریمس تام صلی اللہ علیہ وسلم۔ ابو ہریرہ سٕنٛدِ روایت رضی اللہ تعالیٰ عنہ چھُ آمُت أکِس حدیث مبارکس اندر، ترمذی کہِ حوالہٕ، میٲنِس اُمتس اندر آسن تِم تہِ لوٗکھ، یِم دپن، ہے، أسۍ کتہِ آیہِ مالٮ۪ن ماجن نِش، بٕڈِببن، نانٮ۪ن، آبا و اجدادن نِش، آدمس تام واتن، اچھا، آدم کتہِ آو؟ فرموو حضرت رسول رحمتن صلی اللہ علیہ وسلمن، امہِ ساتہٕ ٲسۍزیو کران استغفر اللہ۔ یِتھ پٲٹھۍ بہٕ وُنہِ اوسُس عرض کران، حضرت امامن ووٚن، آدمس برونٛٹھ کیٛاہ تہِ زانہِ پانے حضرت اللہ جل جلالہ۔ عقلہِ چھِ دیٖنس اندر اہمیت۔ العقل اصل دینی چھُ حدیث مبارک بخاری شریفُک۔ میانہِ دیٖنٕچ بُنیاد چھِ عقلہِ پٮ۪ٹھ، مگر ییٚتٮ۪ن عقل گژھِ خلاف شریعتس، تتٮ۪ن چھنہٕ عقلہِ کانٛہہ اہمیت۔ بقول علامہ اقبال، اچھا ہے کہ ساتھ رہے پاسبانِ عقل، اچھا ہے کہ ساتھ رہے پاسبانِ عقل، لیکن کبھی کبھی اسے تنہا بھی چھوڑ دے، لیکن کبھی کبھی اسے تنہا بھی چھوڑ دے۔ ٹھیٖک سا گوٚو، عقلہِ ہٮ۪کھ ژٕ کٲم، تدبر تہٕ تفکر کرکھ، مگر ییٚلہِ عقل ژےٚ گمرٲہی کُن نی، چھوڑ دو، اتٮ۪ن کر ژٕ شریعتس اطاعت، اتٮ۪ن وٕچھ ژٕ فرمانِ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ اور بیٚیِس جایہِ آو سورہ جنس اندر، خطاب چھُ سورُے قرآن گۄڈٕ رسول کریمس کُن صلی اللہ علیہ وسلم۔ بہٕ چھُس بار بار گُزٲرِش کران، خاص کر نوجوانن تہِ، عوام الناسس، یِم آیات ٲسۍزیو وٕچھان۔ بعضے چھُ مولوی صٲب دپان، ہے، پننہِ آیہِ کوٚر مقصدٕچ کتھ کٔرٕکھ۔ نہ، پتہٕ تہِ وٕچھو سیاق کیٛاہ چھُس، سباق کیٛاہ چھُس۔ آیہِ اگر بہٕ ونہٕ سورہ جنُک، امہِ برونٛٹھ تہِ وٕچھو کیٛاہ چھُ، امہِ پتہٕ تہِ وٕچھو کیٛاہ چھُ، امہِ سۭتۍ ما بدلہِ اتھ آیس کینٛہہ معنی؟ کٔرِو غور۔ سورہ جن کِس یتھ آیس اندر، قل، تُہۍ فرمٲیِو حض یا رسول اللہ صلی اللہ علیہ وسلم، انی، بے شک بہٕ، لا املک لکم، چھُس نہٕ تُہنٛدِ خٲطرٕ اختیار تھاوان، ضراً، کانٛہہ نۄقصان واتناونُک، ولا رشدا، کانٛہہ نفع واتناونُک۔ بے شک بہٕ تہِ چھُس نہٕ اختیار تھاوان تۄہہِ ہٮ۪کہٕ ہا نۄقصان واتنٲیِتھ یا نفع واتنٲیِتھ۔ یہِ چھُ سورُے در دستِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ یہِ ونیاو حضرت شیخ عبدالقادر جیلانی رحمۃ اللہ۔ یِتھ پٲٹھۍ بہٕ ربیع الثانیَس اندر تہِ چھُس ونان، لُکن چھُ پٮ۪وان یہِ بُزرگ یاد ربیع الثانیَس اندر۔ اَسہِ چھُ زندگی اندر یاد، اَسہِ چھُ سٲرسٕے عمرِ یاد۔ أسۍ گژھو یِمن اولیاء کاملینن ہٕنٛدۍ تعلیٖمات لوٗکن تام واتناوٕنۍ، بنیۃ الطالبینس اندر، یا طالب الاشیاء من غیرہ، اے اللہ تعالیٰ ہس بغٲر بیٚیہِ کٲنٛسہِ نِش پننٮ۪ن مسلن حل ژھانڈن والہِ، پننٮ۪ن مُشکلن آسٲنی ژھانڈن والہِ۔ ما انت عاقل، عقل چھے نا؟ عن شیء لیس فی خزائن اللہ، کانٛہہ حاجتھا، کانٛہہ چیٖزا چھا سُہ یُس نہٕ آسہِ اللہ تعالیٰ سٕنٛدٮ۪ن خزانن اندر؟ عرش والیا، یوٚت تہِ یِوان أسۍ تَوَے، صرف چٲنِس دربارس اندر منٛگان۔ آز چھِ منٛگان، آز کر تہٕ سانٮ۪ن مُشکلن آسان، سانہِ پریشٲنی کر تہٕ دوٗر، سٲنۍ مُصیٖبت کر تہٕ دوٗر۔ سٲنۍ یِم عزیٖز نوجوان روزگار کِس تلاشس اندر بجہِ بجہِ ڈگری کٔرِتھ، عرش والیا، اکھ رژھ گژھی نہٕ ژےٚ کٔمی۔ اگر یِمن بے روزگارن ژٕ پننہِ خزانہٕ اندر روزگارُک کرکھ انتظام، بے اولادن سوزکھ اولاد، بیمارن کرکھ شفا، اسہِ سارنٕے گۄناہ گارن کرکھ مغفرت۔ آمین یا رب العالمین۔ یعنی مختصر نصیحت، بوز تھاو کن، سُہ اللہ یاد کرتن۔ نصیحت بوز تھاو کن، سُہ اللہ یاد کرتن۔ صفت تٔمۍ سٕنٛدۍ زبر ون، سُہ اللہ یاد کرتن۔ تھٮ۪کُن گژھِ رب العالمین سُنٛد توحیٖد ٲسۍزیو تھٮ۪کان، چھُ بوٚڑ سرمایہِ۔ زٮ۪و ٲسۍزیو نہٕ بنٛد کران کُنہِ رِ گیٖت گٮ۪وان گٮ۪وان، اللہ تعالیٰ سٕنٛدۍ آیات، کلمات، تسُنٛد بجر تہٕ تھزر ونان ونان۔ صفت تٔمۍ سٕنٛدۍ زبر ون، سُہ اللہ یاد کرتن۔ دِلس پٮ۪ٹھ نامِ اللہ ژےٚ ییٚلہِ ترٛاوی پنُن گاہ۔ أمۍ سُنٛد دِل کُشادٕ سپدِ توحیٖد خٲطرٕ۔ دِلس پٮ۪ٹھ نامِ اللہ ژےٚ ییٚلہِ ترٛاوی پنُن گاہ، گژھی یِنہٕ روشن، سُہ اللہ یاد کرتن۔ گژھی یِنہٕ روشن، سُہ اللہ یاد کرتن۔ کُنُے ہو چھُے پنُن یار، دوٚیِم وَنہٕ نہ سزا نار۔ اگر رۄبس بغٲر کانٛہہ معبوٗد یی زاننہٕ، کُنُے ہو چھُے پنُن یار، دوٚیِم وَنہٕ نہ سزا نار۔ ژٕ کُنہِ سٕے دار گردن، سُہ اللہ یاد کرتن۔ ژٕ کُنہِ سٕے دار گردن، سُہ اللہ یاد کرتن۔ بحیثیت معبود برحق اور کائناتس اندر، انسانیتس اندر دوٚیِم یُس سانٮ۪ن نظرن اندر، سانہِ عقلہِ اندر، سٲنِس دِلس اندر جچان چھُ، سُہ چھُ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ معبود آسنس اندر لا شریک رب العالمین اور تسُنٛد عظیم بندٕ محبوب حضرت محمد عربی صلی اللہ علیہ وسلم نجاتٕچ ضمانت، نجاتٕچ وتھ، سٹریٹ پاتھ، صراط مستقیم، بس اتباع رسول اللہ صلی اللہ علیہ وسلم۔ اوے سون ایمان، ییٚتہِ اللہ تعالیٰ سٕنٛدِ وحدانیتُک تذکرہ آسہِ، تتی بیان کرن منصب، فضیلت، درجہِ جناب رسول کریم صلی اللہ علیہ وسلم، تِہُنٛد اتباع پرٛٮ۪تھ معاملس اندر، اور تمہِ اتباعٕچ اکھ شِک، بار بار درود پرُن حضرت رسول رحمتس صلی اللہ علیہ وسلم۔ اللہ تعالیٰ سٕنٛدۍ ملک چھِ گیراو کٔرِتھ آسان پرٛٮ۪تھ جایہِ تِمن مجلسن، یِمن اندر ونن وول ونان آسہِ تہٕ بوزن وٲلۍ بوزان آسن، قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلم۔ جامین ووٚن، خوشا مسجد و مجلس و خانقاہے، مبارک تِمن مجلسن، مسجدن، محفلن، کہ دروے بود قیل و قالے محمد صلی اللہ علیہ وسلم۔ یِمن مسجدن، یِمن اجتماعاتن، یِمن مدرسن، یِمن سمنچن جاین آسہِ مقصد سمنُک یُتُے زِ اتہِ بوزو قیل و قالے محمد صلی اللہ علیہ وسلم۔ جامین ووٚن اتھ اندر برونٛٹھ کُن، دوٚپُن، بود در جہاں ہر کسے را خیالے، بود در جہاں ہر کسے را خیالے۔ دُنیاہس اندر چھُ پرٛٮ۪تھ کٲنٛسہِ پنُن کینٛہہ مطمع نظر آسان۔ ہے، بہٕ چھُس پھلٲنۍ صٲبُن بوزان، ہے، بہٕ چھُس پھلٲنۍ بُزرگس پتہٕ پتہٕ پکان، ہے، مےٚ چھُ پھلٲنِس متعلق یہِ خیال۔ جامی دپان، بود در جہاں ہر کسے را خیالے، مگر مرا از ہمہ خوش خیالے محمد۔ أسۍ چھِ تِمن اندر شٲمِل، یِمن رب العالمین سٕنٛدِ ربوبیت پتہٕ کائناتس اندر چھُ پسند بوزُن، سمجھُن حضرت رسول کریم صلی اللہ علیہ وسلم۔ تہٕ اللہ تعالیٰ واتنٲیِن ییٚمہِ مجلسہِ ہٕنٛدِ طرفہٕ بے شمار درود بر ذات اقدس حضرت رسول اللہ صلی اللہ علیہ وسلم، اور یہِ بٔنِن سانہِ خٲطرٕ مشعلِ ہدایت۔ آمین یا رب العالمین۔ حمد و ثنا تہٕ درود کہِ مختصر اظہار پتہٕ از زون مناسب مطالعہ کران کران پیٚیہِ مےٚ راتھٕے برٛٮ۪سوارِ دۄہ نظر یِمن آیاتن پٮ۪ٹھ۔ یِم چھِ سورہ یونسٕکۍ ابتدٲیی آیات۔ سورہ یونس چھُ قرآنِ مجیدس اندر، أتھۍ اندر چھِ یِم ابتدٲیی آیات۔ مفسرین لیکھان، امیُک زمانۂ نزول، یعنی نبوتُک اعلان گژھنہٕ پتہٕ 5-6 وُہٕرۍ گوٚو یہِ سورہ یونس نازل حضرت رسول کریمس صلی اللہ علیہ وسلم، مکی دورُک درمیٲنی حصہٕ۔ ناو چھُس اوے سورہ یونس۔ اتھ اندر چھُ اللہ تعالیٰ سٕنٛدِس جلیل القدر پیغمبر حضرت یونس علیہ السلام سُنٛد واقعہ، اوے چھُ اتھ ناو سورہ یونس۔ مرکزی مضموٗن امیُک چھُ، امہِ ساتہٕ اوس آغاز نبوتُک اعلان ییٚلہِ گوٚو، اکثریت ٲس تِمن لوٗکن ہٕنٛز یِمو وحیس کوٚر انکار۔ ہے، یہِ کیٛاہ ونان؟ یہِ اوس نا راتھ حلیمہ سعدیہ سُنٛد جیب رچھان؟ اوترٕ اوس نا سا اسہِ سۭتۍ یہِ دعوتس اندر؟ فلٲنۍ جایہِ چھُنا سا، یہِ چھُنا فلٲنۍ سُنٛد نیٚچوٗ؟ موج ٲسٕس نا فلٲنۍ خاندانٕچ؟ مول گُزریوس نا گۄڈے، یہِ اوس دُنیاہس اندر یِنَے۔ ییٚلہِ نبوتُک اعلان گوٚو، دُشمنی گٔے کھڑا، اکثر لوٗکھ روٗدۍ تِم یِمو وحیسٕے کوٚر انکار۔ ہے، یہِ چھُ دپان، مےٚ چھُ کُستام یِم آیات ونان، یہِ کلام ونان، رسالتس کوٚرُکھ انکار۔ امہِ قٕسمہٕ کٮ۪ن لوٗکن تِہنٛدۍ شُبہات دوٗر کرنہٕ خٲطرٕ کٔرۍ اللہ تعالیٰ ہن یِم آیات نٲزِل۔ امہِ سۭتۍ یی تۄہہِ مضموٗن سمجھ۔ یعنی امہِ ساتٕکۍ لوٗکھ ٲسۍ دپان، نہ، وحی چھُنہٕ کِہیٖنۍ، یہِ کیٛاہ ونان؟ سُہ کتہِ آسمان پٮ۪ٹھ کٔمۍ اوٚن یہِ؟ تتہِ کٔمۍ کوٚر کلام؟ یہِ چھُ سونُے، اَسی ہیوٗ اِنسان، سانی معاشرُک اِنسان۔ یہِ کیٛاہ وَنان؟ بہٕ بَنیوس پیغمبر۔ اکثریت ٲس یِمنٕے لوٗکَن ہٕنٛز، یِمو یہِ ہیوٚت وَنُن۔ اَمہِ قٕسمہٕ کٮ۪ن لوٗکَن ہٕنٛدٮ۪ن سوالَن تہٕ شُبہاتَن دیُت جواب رب العالمیٖنَن یِمَن سورہ یوٗنسہٕ کٮ۪ن آیاتَن اندر۔ اور اللہ تعالیٰ سٕنٛز تعریٖف چھِ دراصل توحیٖد۔ درودُک مقصد چھُ دراصل منصبِ رسالت۔ تہٕ یِمن آیاتن اندر اللہ تعالیٰ فرماوان، الف لام را، وقف چھُ امہِ پتہٕ، ٹھٔہرُن چھُ امہِ پتہٕ۔ الف لام را، یِم چھِ حروفِ مقطعات۔ یِتھ پٲٹھۍ بار بار تُہۍ بوزان چھِو، یاسین، طٰہٰ، یا الف لام میم، یِم چھِ سٲری حروف مقطعات۔ کٲنٛسہِ مُفسِرن لیوٚکھ نہٕ یِمن ہُنٛد تفسیٖر۔ اگر کٲنٛسہِ لیوٚکھ، سۭتۍ لیوٚکھُن واللہ اعلم بالصواب۔ یہِ ہسا چھِ میٲنۍ ذٲتی راے۔ صحیح معنی کیٛاہ چھُ، تہِ زانہِ حضرت اللہ جل جلالہ جل شانہ۔ یہِ چھُ حروف مقطعاتن پرٛٮ۪تھ جایہِ۔ کٲنٛسہِ کٲنٛسہِ مُفسِرن کٔر پنٕنۍ عقل دہراونٕچ کوٗشش تہٕ ووٚنُن، مگر تٔمۍ کوٚر نہٕ یہِ، یی ہسا مٲنۍزیو۔ تٔمۍ دوٚپ، یہِ چھِ میٲنۍ ذٲتی راے، صحیح معنی زانہِ حضرت اللہ جل جلالہ جل شانہ۔ یِتھ پٲٹھۍ یِمن الف لام را، یِمن آیاتن لیوٚکھ بعضے مُفسِریٖنِ کِرامو، الف ہسا چھُ اللہس کُن کران اِشارٕ، لام ہسا چھُ جبرائیل امیٖنس کُن کران اِشارٕ، را ہسا چھُ، راوُک چھِ یِم لیکھان، یہِ ہسا چھُ اللہ تعالیٰ ونان یِمن دۄن درمیان، یعنی وہے سوزن وول، وہے انن وول، وہے رٹن وول۔ مگر امہِ پتہٕ تہِ لیوٚکھ أمۍ مُفسِرن تہِ تہٕ بیٚیو تہِ، واللہ اعلم بالصواب۔ صحیح کیٛاہ چھُ، تہِ زانہِ پانے حضرت اللہ جل جلالہ جل شانہ۔ یعنی ییٚلہِ توحیٖدٕچ دعوت دِنہٕ آیہِ، الف لام را، لامُک اِشارٕ، لا الہ الا اللہ، شرکٕچ نفی، شرکُک انکار، توحیٖدس کُن دعوت، کُنہِ جایہِ چھُنہٕ۔ عزیز نوجوانن میٲنۍ با ادب گُزٲرِش، مطالعہ کٔرِن قرآنِ مجیدن، معنی پٔرِن۔ کُنہِ جایہِ چھنہٕ کانٛہہ گُنجٲیش شرکہٕ خٲطرٕ، کُنہِ جایہِ چھُنہٕ اِشارٕ نیران کانٛہہ پیغمبر یا سٲری پیغمبر سٔمِتھ کہِ ہیٚکن کٲنٛسہِ اولاد دِتھ، تِم کہِ ہیٚکن موت دوٗر تھٲیِتھ، تِم کہِ ہیٚکن شفا کٔرِتھ۔ جرم ہے شرک، کوئی نہیں اس کا مشیر۔ علامہ اقبال رحمۃ اللہ، جرم ہے شرک، کوئی نہیں اس کا شریک، احد کی حسین تشریح، لا الہ الا اللہ۔ احد، اللہ، اکیلا، ایک معبود۔ لہذا چھُ اتٮ۪ن تہِ لامُک اِشارٕ، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ الف لام را، تلک آیات الکتاب الحکیم۔ یِم آیات ہسا چھِ أکِس عظمت وٲلِس معبوٗد سٕنٛدِ طرفہٕ اکھ عظیٖم کِتاب، حکمت واجِنۍ کِتاب، دانٲیی ہٕنٛز کِتاب۔ قرآن ہسا چھُ بٔرِتھ حکمت تہٕ دانٲیی سۭتۍ۔ امِچ اصل دعوت پیش کرٕنۍ ہسا چھِ عقاید بیان کرٕنۍ، تاریخی واقعات یِم قرآنِ مجیدس اندر، تِمن تعلیٖماتن اندر تہِ ہسا چھُ عقیدۂ توحید بیان کرُن رب العالمین سُنٛد۔ یہِ چھِ انسٲنی فطرت۔ تمام انبیاء کرامو، سورہ اعراف پٔرِو، سورہ ہود پٔرِو، بیٚین جاین پٔرِو قرآنِ مجیدس اندر، ییٚتٮ۪ن واریاہن، سورہ انبیاء پٔرِو، ییٚتٮ۪ن واریاہن انبیاء کرامن ہُنٛد تذکر کرن اللہ تعالیٰ، مگر گۄڈٕ کلام چھُ آسان عقیدۂ توحید، لا شریک لہ، کٕہٕنۍ چھُس نہٕ شریک، کُنہِ معاملس اندر چھُس نہٕ کانٛہہ شریک، حتیٰ کہ ملائکو منٛز تہِ نہٕ، حضرت جبرائیل امین علیہ السلام تہِ نہٕ شریک کُنہِ معاملس اندر۔ بذات پاک حضرت اللہ جل جلالہ۔ مگر عقل دوڑاون وٲلۍ، عقلہِ ہٕنٛدٮ۪ن گُرٮ۪ن کھسن وٲلۍ چھِ پانہٕ تہِ گُمراہ، لوٗکن تہِ گُمراہ کران۔ ہے، یوٗت انبیاء کرامن ہُنٛد یہِ تسلسل اکھ، آدم علیہ السلامس پٮ۪ٹھ رسول کریمس تام صلی اللہ علیہ وسلم، یہِ چھا تیٚلہِ بیکار؟ نعوذ باللہ، نہ، بیکار چھُنہٕ۔ یِم سٲری چھِ انسٲنیت، یِم سٲری چھِ انسٲنیتٕکۍ خٲر خواہ، یِم سٲری چھِ انسٲنیتس بامِ عروجس تام واتناونٕکۍ ذٔریعہٕ۔ رب کرن بیان، الف لام را، تلک آیات الکتاب الحکیم۔ اکان للناس عجبا ان اوحینا الی رجل منہم۔ کیٛاہ سا لوٗکھ چھا تعجب کران زِ اسہِ کوٚر وحی نٲزِل تِموٕے منٛز أکِس مردس پٮ۪ٹھ؟ رجلن کوٚر لفظ استعمال، کیازِ کانٛہہ خاتوٗن بنے نہٕ پیغمبر۔ عٲلِم لیکھن اوے آو اتٮ۪ن چھُ رب العالمیٖنن لفظ رجلن کوٚرمُت استعمال، خواتیٖنو منٛز بنے نہٕ کانٛہہ پیغمبر۔ برگزیدٕ چھِ تِمن اندر تہِ دیندار خواتیٖن چھِ، حضرت مریم علیہ السلام، خدیجۃ الکبریٰ، فاطمہ زہرا، عائشہ صدیقہ یا فرعون سٕنٛز سۄ داے، یِم چھِ برگزیدٕ، مگر پیغمبر بنے نہٕ یِمو منٛز کانٛہہ۔ رب فرماوان، اکان للناس عجبا ان اوحینا الی رجل منہم۔ لوٗکھ کیازِ تعجب کران؟ مکیو لوٗکو، تُہۍ کیازِ تعجب کران؟ اسہِ کوٚر وحی نٲزِل تۄہی منٛز أکِس مردس، ان انذر الناس، ان انذر الناس، تاکہِ یہِ کرِ لوٗکن بیٖم پٲدٕ، خوف پٲدٕ۔ اللہ تعالیٰ ہس متعلق سمجھایکھ زِ رب العالمین کوتاہ طاقت وول، تُہۍ کیازِ چھِو تعجب کران؟ وحی گوٚو نٲزِل حضرت رسول کریمس صلی اللہ علیہ وآلہ وسلم۔ وحی ییٚلہِ نٲزِل اوس گژھان، محدثینو مفسرینو لیکھمٕتۍ، یا تہِ اوس جسمِ مبارک گۄبان امہِ ساتہٕ، جسمِ مبارکُک وزن اوس گۄبان، نتہٕ اوس جبینِ مقدسس پٮ۪ٹھ عرق سپدان ظٲہِر۔ یعنی وحیِکۍ آثار ٲسۍ آسان، روے مبارک اوس بعض اوقات سرکھان، نتہٕ ٲس بعضے گوشہِ مبارکن تل آواز گژھان ماچھ تُلرِ ہٕنٛز گنگراے۔ یِم ٲسۍ وحیِکۍ آثار آسان امہِ ساتہٕ حضرت رسول کریمس صلی اللہ علیہ وسلم۔ رب کران بیان، گۄڈٕ مکین لوٗکن یِمو انکار کوٚر، پتہٕ تِمن یِم قیامتس تام یِن، تُہۍ کیازِ چھِو تعجب کران؟ اسہِ کیٛاہ کوٚر وحی نٲزِل انسانوٕے منٛزٕ، مردو منٛزٕ أکِس صاحبس؟ کیٛاہ یہِ چھا بشریتس چھا امہِ سۭتۍ کانٛہہ انکار؟ نبوتس تہٕ بشریتس چھا امہِ سۭتۍ کانٛہہ ٹکراو؟ نبوتس تہٕ بشریتس چھُنہٕ ٹکراو۔ نبوتس تہٕ بشریتس چھُنہٕ ٹکراو۔ بقول اقبال، نبوت از وجودِ او سرفراز، نبوت از وجودِ او سرفراز، شفاعت بر لبِ او می‌کند ناز، شفاعت بر لبِ او می‌کند ناز۔ عربٕکۍ لوٗکھ ٲسۍ ونان، ہے، اگر اللہ تعالیٰ سُنٛد کلام اننُے چھُ اَسہِ، بوزنُے چھُ، ملکھا یی ہے کانٛہہ۔ یعنی تِمو کوٚر انکار نبوتس اور پیغمبر صٲب زونُکھ بشر، تی چھُ پوٚز۔ مگر أزِکۍ لوٗکھ چھِ انکار کران بشریتس۔ تِم چھِ دپان پیغمبر گژھِ نہٕ بشر آسُن۔ عربہٕ کیو لوٗکو کوٚر اوے انکار نبوتس، ہے، یہِ گوٚژھ گوٚژھ کانٛہہ ملک آسُن۔ مگر أزِکۍ لوٗکھ چھِ انکار کران بشریتس۔ ہے، یہِ نہ سا چھُنہٕ بشر، تیٚلہِ ہسا گژھِ ملکٕے آسُن، یعنی عربہٕ کٮ۪ن لوٗکن ہٕنٛدۍ پٲٹھۍ۔ حالانکہ بشریتس تہٕ نبوتس چھُنہٕ پانہٕ ؤنۍ کانٛہہ ٹکراو۔ مےٚ چھُ برونٛہہ تہِ کوٚرمُت عرض، کۭتیاہ آسن وٕچھان تہٕ کۭتیاہ آسن پران۔ مولانا عبدالماجد دریابادی، یہِ چھُ مفسر قرآن۔ مولانا عبدالماجد دریابادی چھُ مفسر قرآن۔ أمۍ چھِ اکھ کتاب لیٚچھمٕژ، کتابہِ ہُنٛد ناو چھُ بشریت انبیاء۔ مےٚ چھُ موجود گرِ۔ بشریت انبیاء۔ امہِ پتہٕ چھِ أمۍ بے شمار آیات، احادیث مبارک، تمہِ پتہٕ عقلی دلائل دِتمٕتۍ زِ لٲزمن گژھِ نبی آسُن بشرٕے، یہِ گژھِ نہٕ آسُن ملک۔ چھُ تِمن لوٗکن جواب یِم بشریتس انکار چھِ کران، حالانکہ مول تہِ، موج تہِ، بٕڈِبب تہِ، آبا و اجداد تہِ، اولاد تہِ، تکلیف تہِ، بۄچھِ تہِ، مسٲیل تہِ، مشکلات تہِ، پرٛٮ۪تھ کٲنٛسہِ پیغمبرس یِمن ساروی کھۄتہٕ زیادٕ یِمے چھِ دلٲیل زِ بشرن ہُنٛد سردار چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ البتہ ژےٚ تہٕ مےٚ ہیوٗ بشر نہٕ کینٛہہ۔ افضل البشر، سید البشر، افضل البشر تہٕ سید البشر۔ رب کرن بیان، أكان للناس عجبا أن أوحينا إلى رجل منهم أن أنذر الناس۔ لوٗکھ کیازِ تعجب کرن؟ لوٗکن کیازِ انکار نبوتس؟ ییٚمہِ موٗجوٗب زِ یہِ ہسا آیہِ أکِس بشرس دِنہٕ۔ یہِ زون منٲسب رب العالمینن، تعجب پزٮ۪کھ نہٕ کرُن کینٛہہ۔ کیازِ بشریتٕکۍ یِم نشٲنی چھِ، تقاضہٕ چھِ، تِم سٲری تقاضہٕ ٲسۍ سارنٕے انبیاء کرامن۔ حضرت ایوب علیہ السلام سٕنٛز بٮ۪مٲری، حضرت زکریا سُنٛد 90 ؤرین تام بے اولاد آسُن، حضرت موسیٰ سٕنٛز غربت، یا حضرت موسیٰ سُنٛد زیٚیہِ ہنا کجرُک اثر آسُن، حضرت ابراہیم علیہ السلام سُنٛد نمروٗدس سۭتۍ مناظر کرُن، حضرت لوط علیہ السلامس پنٕنۍ گرواجی مخٲلف گژھٕنۍ، حضرت نوح علیہ السلامس پنُن نیٚچوٗ انکار کرُن، یِمے چھِ تِم سارے دلائل ییٚمہِ سۭتۍ ننان چھُ زِ بشر چھِ تمام حضرات انبیاء کرام، یِہُنٛد سردار محمد رسول اللہ صلی اللہ علیہ وسلم۔ البتہ وحی سۭتۍ آیہِ یِم سرفراز کرنہٕ، وحی کہِ ذٔریعہٕ آیہِ یِم ممتاز کرنہٕ۔ وحی چھُ سُہ بوٚڑ کمال ییٚمہِ چہِ رہنمٲیی سۭتۍ بشر تھٔدِس درجس وٲتۍ، نبی تھٔدِس درجس وٲتۍ۔ بعضے کوٚرُکھ سُہ کلام یُس نہٕ ہتہٕ بدٮ۪ن تہٕ ساسہٕ بدٮ۪ن ؤرین بڑٮ۪ن بڑٮ۪ن دانشورن اوس حل گژھان۔ یِم تاریخ زانن، یِمن تھوڑا بہت دورِ حاضر کِس سیاستس پٮ۪ٹھ نظر۔ نیلسن منڈیلا، جنوبی افریقہُک مشہوٗر لیڈر، أمِس پیوٚو 40 ؤرین جیل گژھُن۔ 40 ؤرین گوٚو نیلسن منڈیلا، جنوبی افریقہُک لیڈر، جیل۔ لڑٲے کیٛاہ ٲس تتہِ لوٗکن؟ یہِ اوس دپان، ہے، کرٛہنہِ ژمہِ ہُنٛد تہٕ سفید ژمہِ ہُنٛد دۄنوَے چھِ انسان۔ دۄنوٕنی چھُ سرٕ خوٗن، دۄنوٕنی دِیِو منصب، دۄنوَے چھِ قٲبلِ منصب۔ رنٛگہٕ کِس بُنیادس پٮ۪ٹھ مہ زٲنِہُن تُہۍ کانٛہہ اہم تہٕ بیٛاکھ زٲنِہُن نہٕ اہم کینٛہہ۔ نسلہٕ کِس بُنیادس پٮ۪ٹھ، خاندان کِس بُنیادس پٮ۪ٹھ، کیٛازِ دٔپِو تُہۍ، یہِ گوٚو بڑِ خاندانُک، یہِ چھُ لۄکٹہِ خاندانُک، یہِ ہیٚکہِ نہٕ منسٹر بٔنِتھ۔ یتھ مُلکس اندر تہِ چھُ یہِ دلتن سۭتۍ، بیٚین سۭتۍ، بعضے مُسلمانن سۭتۍ تہِ گژھان وُنہِ تہِ نظرِ۔ اور نیلسن منڈیلاہس پیوٚو 40 ؤرین اتھ پٮ۪ٹھ جیل گژھُن۔ مگر دۄن لفظن اندر کوٚر یہِ حل رسول کریمن صلی اللہ علیہ وسلمن۔ فرمووُکھ، لا فضل عربی علی العجمی ولا عجمی علی العربی ولا احمر علی الاسود ولا اسود علی الاحمر الا بالتقوى۔ ماشاء اللہ۔ أمِس پیوٚو 40 ؤرین یہِ سمجھاونہٕ خٲطرٕ جیل گژھُن۔ کٔژن تام لفظن اندر سمجھٲو یہِ رسول کریمن صلی اللہ علیہ وسلم۔ دوٚپُن، عربہٕ کِس روزن وٲلِس چھنہٕ کانٛہہ فضیلت۔ کعبس نٮ۪برٕ کنہِ آسہِ روزان، اگر نہٕ یہِ مُسلمان آسہِ، لگہِ کتھ۔ اگر نہٕ أمِس عقیدٕ آسہِ، اگر یہِ غلط عملہِ ہُنٛد آسہِ، چیٖنس اندر، جبرالٹرس اندر، دُنیہکِس کُنہِ دوٗر دراز مُلکس اندر، سانہِ کٔشیٖرِ اندر، جرمنی اندر، بیٚیِس جایہِ آسہِ کانٛہہ بسن وول، یہِ آسہِ با ایمان، دیندار، توحید وول، منصبِ رسالت سۭتۍ سرشار، حُبِ نبی سۭتۍ سرشار، یِہوٚے چھُ فضیلت وول ہُمِس مُقابلہٕ۔ یُس مسجد نبویس روزن وول چھُ، مگر مُسلمان چھُنہٕ، دیندار چھُنہٕ، تقوی شعار چھُنہٕ۔ دۄن لفظن اندر کوٚر یِمو یہِ بیان۔ یعنی بیٚیَن لفظن اندر، جو فلسفیوں سے حل نہ ہوا اور دانشوروں پر کھل نہ سکا، جو فلسفیوں سے حل نہ ہوا اور دانشوروں پر کھل نہ سکا، وہ راز ایک کملی والے نے بتلا دیا چند اشاروں میں۔ ماشاء اللہ۔ یہِ گٔژھ فرصت آسٕنۍ، أتھۍ شعرس کرہو سٲرسٕے خطبس اندر تشریح۔ وہ راز ایک کملی والے نے بتلا دیا چند اشاروں میں۔ لوٗکھ کیازِ تعجب کران؟ وحی کیازِ گوٚو نٲزِل أکِس انسانس؟ وحی کیازِ گوٚو نٲزِل أکِس انسانس یُس تِمنٕے اندر بسن وول؟ یہِ نسا چھنہٕ تعجبٕچ کانٛہہ کتھ، بلکہِ منکرین وحی یِم ٲسۍ، تِمو کوٚر انکار، مگر رب اوس یژھان یتھ کائناتٕکۍ یِم اسرار، کائناتٕکۍ یِم رموز، یِم گٔژھۍ انسانیتس تام واتٕنۍ۔ یعنی نبوتُک چھُ اکھ بوٚڑ فلسفہٕ یہِ تہِ، کائناتٕکۍ پوشیدٕ چیٖز یِم چھِ، یِم گٔژھۍ، انسانیت گوٚژھ امہِ سۭتۍ فٲیدٕ تُلُن۔ از یِم نٔے نٔے ایجادات چھِ نیران، یِم چھِ سٲری رۄبن کٔرمٕتۍ، اور انسان ووت توٚتن۔ انسانیت کہِ فٲیدٕ خٲطرٕ چھُ یِمن چیٖزن سمجھاونہٕ خٲطرٕ نبوتٕچ ضروٗرت ٲسمٕژ، اور یہِ وٲژ اختتام تمہِ ساتہٕ، ییٚلہِ خاتم النبیین بٔنِتھ مبعوث سپٕدۍ حضرت رسول کریم صلی اللہ علیہ وسلم۔ اگر تُہۍ مطالعہ ٲسِو کران، کران ٲسِو، پٔرِو دینی کتابہٕ، انسان سُنٛد ذہن چھُ کھُلان، چھُ کوتاہ علمُک سمندر وسیع۔ عقل چھِ حٲران گژھان، عقل چھِ حٲران گژھان أکِس أکِس مسلس، أکِس أکِس لفظس، مسلس نہٕ۔ چھُ اہلِ علمو 50 50 صفن پٮ۪ٹھ وضاحت کٔرمٕژ۔ عقل چھِ گژھان حٲران۔ زبیر علی زئی، دورِ حاضرُک محدث، جلیل القدر گُزریو پیورس، اللہ تعالیٰ کٔرنس مغفرت۔ أمۍ سٕنٛدۍ چھِ مقالات، أمۍ سٕنٛدۍ چھِ فتوا۔ امہِ پتہٕ یِمن فتواہن ییٚلہِ انسان پران چھُ، یِم مقالات، انسانس چھُ فکرِ تران، علمہٕ کِس سمندرس اندر ووت نہٕ کانٛہہ۔ اگر واتن وول آسہِ کانٛہہ، سُہ آسہِ پیغمبر اکرم صلی اللہ علیہ وسلم۔ ییٖژاہ ہن تٔمِس نٲزِل کٔر رب العالمیٖنن، تہٕ رب دپان، لوٗکھ کیازِ کرن تعجب؟ ییٚلہِ زن تمام انبیاء کرامن ہُنٛد تسلسل آدمس پٮ۪ٹھ رسول کریمس تام صلی اللہ علیہ وسلم، کٲنٛسہِ تہِ پیغمبر سُنٛد پٔرِو، اکھ آسہِ خدا پرستی، بیٚیہِ آسہِ آخرت پسندی۔ یِم زٕ چیٖز آسن ضروٗری، خدا پرستی تہٕ آخرت پسندی۔ یہِ چھُ تمام انبیاء کرامن ہُنٛد منشور روٗدمُت۔ اور درمیانس اندر چھُس تِہُنٛد نبوت، خدا پرستی کُن دعوت، آخرت پسندی کُن توجہ، تہٕ منٛز باگ چھُس وقتہٕ کِس پیغمبر سُنٛد اتباع، وقتہٕ کِس پیغمبر سُنٛد اتباع، اور اسہِ چھُ قیامتس تام وۄنۍ جناب حضرت رسول کریم صلی اللہ علیہ وسلم، ان انذر الناس۔ یہِ گٔے آخرت پسندی۔ ان انذر الناس، لۄکُٹ لفظ، مگر اتھ اندر چھُ وسعت تیوٗت، قیامتس تام، قیامت کہِ دۄہ یِم حالات آسن، تِم چھِ اتھ لفظس اندر پوشیدٕ۔ یہِ چھُ بڑٕ علمی مضموٗن۔ أن أنذر الناس، لوٗکن کرن یِم بیٖم قیامت چو ہولنٲکیو نِش، محشر کہِ میدان کہِ خوفہٕ نِش۔ أکِس حدیثس اندر آمُت، فرموو رسول کریم صلی اللہ علیہ وسلم، انسان ہیٚکہِ نہٕ قدم تُلِتھ توٚتتھ تام محشرس اندر، یوٚتتھ تام نہٕ أمِس کینٛہہ سوال کرنہٕ یِن۔ کُنہِ ساتہٕ یی وضاحت۔ وٕنکٮ۪ن ونہٕ بہٕ یُتُے، أمِس یۄس زندگی دِنہٕ آیہِ، یہِ کتھ اندر خرچٲو أمۍ؟ دیٖن کوتاہ پکنووُن، دُنیا کوتاہ کمووُن؟ دُنیا کماونس چھُنہٕ اسلام منع کران کینٛہہ، یِنہٕ غلط فہمی گژھِوٕ۔ حلال پٲٹھۍ دُنیا کماونس چھُنہٕ اسلام منع کران کینٛہہ، مگر دیٖندٲری گٔژھ سۭتۍ آسٕنۍ۔ قرآنس برونٛٹھ کنہِ کۭتِس کالس برونٛٹھ، فضوٗل موبایلس سۭتۍ گِنٛدنہِ کۭتِس کالس برونٛٹھ۔ أسۍ ییٚلہِ پننہِ کٔشیٖرِ کُن نظر ترٛاوو، مےٚ اوس اکھ مسلہٕ پرٛژھان راتھ، ہتہٕ حض دعوت قبوٗل کرٕنۍ چھا جٲیز کِنہٕ نہ؟ مےٚ اوس قبوٗل کرٕنۍ جٲیز، مگر گۄڈٕ چھُ وٕچھُن دعوت کیٛاہ چھُ۔ یہِ ما چھُس دپان مےٚ چھُ بُڈِ ببس 40ہِم تہٕ ژٕ تہِ یِس بتہٕ کھیٚنہِ، ژوٗرِم چھُ ژٕ تہِ یِس بتہٕ کھیٚنہِ۔ ہے، اَسہِ چھُ آز بابا جانس وۄہرٕ وود یا پچھوار یا پنداوار یا ختمہٕ شریٖفا چھُے، سۄ دعوت چھِ رد کرٕنۍ۔ گۄڈٕ چھُ وٕچھُن دعوت کیٛاہ چھُ، سۄ دعوت چھِ رد کرٕنۍ۔ اگر یہِ جٲیز دعوت آسہِ، تیٚلہِ چھُ یہِ سنتِ رسول اللہ صلی اللہ علیہ وسلم۔ مگر ییٚلہِ أسۍ کٔشیٖرِ منٛز نظر ترٛاوو، یہِ لگہِ واریاہن میانٮ۪ن باین ٹیوٚٹھ تہٕ لٔگۍ نہٕ، کتھ چھِ پٔز۔ 2 بجہِ حض چھو دعوت، چھُ کارڈس لیکھِتھ، ہتہٕ حض ضروٗر أنۍ زِ تشریٖف۔ تشریٖف حض نیوٗ، دوٗنی دۄیہِ نیوٗ، تاکہِ یِمن گٔژھ نہٕ دِقت گژھٕنۍ۔ 5 بجہِ تام تہِ ییٚلہِ نہٕ دعوت آسہِ، یہِ دعوت گٔے رد کرٕنۍ۔ کر سُدھرِ سون قوم؟ اسہِ پرٛژھنا اللہ تعالیٰ 2 پٮ۪ٹھٕ 5 تام یُس تۄہہِ وقت گُزوروٕ، یہِ دیٖنس اندر گُزرووا، دُنیاہس اندر گُزورووا؟ نہ ہۄتھ اندر تہٕ نہ یتھ اندر۔ شنٛگ تہٕ منٛگے أسۍ وقت ضایع کران۔ یہِ چھُ میزبانن تہِ ذمہٕ دٲری، مہمانن تہِ ذمہٕ دٲری، مےٚ تہِ ذمہٕ دٲری، تۄہہِ تہِ ذمہٕ دٲری۔ 1-2% چھِ کٔشیٖرِ اندر تِم، یِم امِچ قدر چھِ کران۔ اکثر چھُ گژھان 5-5، 6-6 گٲنٛٹہٕ ضایع۔ اگر 5 منٹ مولوی صٲبس گٔے خطبس ژیر، ہتہٕ حض، گرِ چھِ وایان، ہتہٕ حض، ژیر حض گوٚو، ژیر حض گوٚو، 5، حالانکہ مےٚ چھِنہٕ گژھان الحمدللہ زانٛہہ، تقریباً انشاءاللہ۔ اگر کُنہِ جایہِ مولوی صٲبس گٔے 5 منٹ ژیر، تمام گرِ چھِ تھوٚد وۄتھان، اشارٕ ہاوان، أمِس فکرِ تران، أمِس چھُنہٕ خطبس کُن توجہٕے، یہِ چھُ اوسمُت گری پتہٕ پتہٕ۔ مگر ہُمن 3 گٲنٛٹن چھُ اَسہِ حساب دیُن در دربارِ حضرتِ اللہ۔ یہ سوچ لو، سوٗنٛچِو پننہِ پننہِ جایہِ۔ اور امیُک سوٗنٛچِو سدِ باب ہیٚکہِ اتھ ٲسِتھ۔ بہٕ چھُس نہٕ یتھ سۭتۍ اتفاق کران، اتھ نہ حض چھُ کانٛہہ علاج، علاج چھُ۔ علاج چھُ۔ اگر کُنہِ جایہِ نفر 30 وۄتھن، میزبانس گژھن، أسۍ حض چٲنۍ بڑٕ مشکوٗر ممنوٗن، أسۍ حض چٲنۍ نوکر، ژٕ چھُکھ رشتہٕ دار، ژٕ چھُکھ بوے، مگر 1.5 گٲنٛٹہٕ، 3 گٲنٛٹہٕ گٔے ضایع، اَسہِ دِ حض اجازت، اللہ تعالیٰ کٔرِنی حض برکت اتھ خاندرس، اتھ بنٲونی کامیاب۔ نیک دعاو سۭتۍ ووٚتھ تہٕ درٛاو۔ ییٚلہِ دۄن ژۄن جاین کٔشیٖرِ اندر یہِ گژھِ، مےٚ چھُ باسان ضروٗر سُدھرِ یہِ قوم، نتہٕ یہِ قوم سُدھور نہٕ گرنیڈو تہٕ میانہِ وعظ پرنہٕ سۭتۍ کیٛاہ گژھٮ۪س؟ أن أنذر الناس۔ لوٗکن کٔرِو حض بیٖم یا رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ وبشر الذين آمنوا أن لهم قدم صدق عند ربهم۔ سۭتۍ دِیِو حض ایمان والٮ۪ن بشارت، خوشخبری ؤنِو ایمان والٮ۪ن، یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ چھُو پننِس رب العالمینس نِش پزرُک مقام، پزرٕچ کتھ، پزرٕکۍ دلائل، یِم چھِو پننِس رب العالمینس نِش۔ ییٚلہِ یہِ وننہٕ آو مکی زندگی اندر، از تام تہِ أزکٮ۪ن ملحدن، أزکٮ۪ن وحی کٮ۪ن انکار کرن والٮ۪ن، قال الكافرون هذا لساحر مبين۔ أزِکۍ مُلحد تہِ۔ تَمہِ ساتہٕ کہِ مُلحدیو تہِ ووٚن تی، یہِ چھُ بوٚڑ جودگر۔ أسۍ یۄس کَتھ سونٛچان، یہِ چھُ اَتھ تیُتھ جواب وَنان، یَتھ نہٕ جوابٕے آسان۔ یہِ ووٚن تَمہِ ساتہٕ کیو مُلحدو تہِ، تَمہِ ساتہٕ کیو مُنکِریٖنِ رسالتو تہِ، از تہِ۔ قال الكافرون هذا لساحر مبين۔ کوتاہ فصاحت، بلاغت چھُ قرآنِ مجیٖد کٮ۪ن یِمن آیاتن اندر، قرآنِ مجیٖد کٮ۪ن یِمن آیاتن اندر۔ اور عربی کے ممتاز ادیب، عربی ممتاز ادیب، دٲنِشور ییٚلہِ بوزان ٲسۍ قرآنِ مجیٖدٕکۍ آیات، تِم ٲسۍ سرنڈر کران۔ انا اعطیناک الکوثر کِس تفسیٖرس اندر وٕچھِو تُہۍ، ابن کثیٖرس اندر، بٔڑۍ بٔڑۍ شعرا، شٲعر، ادیٖب، دانا، دٲنِشور، یِم ییٚلہِ پنُن کینٛہہ نوٚو مقالہ لیکھِ ہن، شٲعر پنُن کانٛہہ نوٚو شعرا لیکھِ، یہِ اوس گژھان کعبس ترٛاوان ایزان۔ وٕچھِو سا، ہے، مےٚ ووٚن یہِ کلام، یتھ چھا کٲنٛسہِ جواب؟ ترٛاوان ٲسۍ کعبس ایزان، یہِ اوس مکی زندگی اندر دستوٗر اتیُک۔ ییٚلہِ انا اعطینا نٲزِل گوٚو، کٔمۍ تام صاحبن نیوٗ یِہوٚے کلام، ترٛووُن شٲعرن مقابل کعبۃ اللہس ایزان۔ یِمو اوٚتام پنٕنۍ پنٕنۍ کلام اویزان ٲسۍ ترٛٲومٕتۍ، تِمو کوٚر ساروٕے سرنڈر تتھ کلامس مقابل یُس نٲزِل کوٚر رب العالمیٖنن بر ذاتِ اقدسِ حضرت رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ جواب ٲسۍ نہٕ ہٮ۪کان دِتھ۔ قرآنس چھُ فصاحت تہٕ بلاغت پنُن۔ امِچ فصاحت تہٕ بلاغت چھِ از تام، قیامتس تام چیلنج۔ رب فرماوان امہِ پتہٕ، ان ربکم اللہ، ان ربکم اللہ الذی خلق السماوات والارض فی ستۃ ایام ثم استوی علی العرش۔ بے شک تُہنٛدۍ رب العالمیٖن کوٚر یہِ کائنات پٲدٕ شٮ۪ن دۄہن اندر۔ امہِ پتہٕ روٚٹُن جایہِ قرار عرش مجیدس پٮ۪ٹھ۔ خلق السماوات والارض فی ستۃ ایام، شےٚ دۄہ۔ مگر مفسر لیکھان، یِم چھِنہٕ دُنیہٕکۍ شےٚ دۄہ مطلب کینٛہہ، یِم چھِنہٕ سٲنۍ شےٚ دۄہ مطلب کینٛہہ۔ اگر کٲنٛسہِ ڈِٹیل آسہِ وٕچھُن، سُہ پرِ دعوت القرآن۔ شمس پیٖرزادہ سُنٛد چھُ یہِ اکھ تفسیٖر، بڑٕ پسنٛد مےٚ، عام فہم چھُ یہِ، مگر اپروچ چھُ کران عقلہِ۔ دعوت القرآنس اندر پرِ، دعوت القرآن پرِ صفحہ نمبر 519، سورہ اعراف کِس شرحس اندر۔ یِم شےٚ دۄہ چھِنہٕ مقصد دُنیہٕکۍ شےٚ دۄہ کینٛہہ، بلکہِ سورہ حجس اندر وضاحت، اکھ دۄہ چھُ مقصد کم از کم 50,000 ؤری۔ اکھ دۄہ چھُ مقصد کم از کم دُنیہٕکۍ 50,000 ؤری۔ امہِ قٕسمہٕ کٮ۪ن شٮ۪ن دۄہن اندر کوٚر پٲدٕ رب العالمیٖنن یہِ زٔمیٖن و آسمان۔ کیازِ کائنات بننہٕ برونٛٹھ، یہِ چھُ وۄنۍ جغرافی اتٮ۪ن، کائنات پٲدٕ گژھنہٕ برونٛٹھ اوس نہٕ 24 گٲنٛٹن ہُنٛد دۄہ راتھ کینٛہہ۔ چوٗنٛکہِ خۄطبہٕ چھُ آسان محدوٗد، أکِس گٲنٛٹس کۭژاہ کرو وضاحت۔ یہِ اوس نہٕ 24 گٲنٛٹن ہُنٛد دۄہ راتھ مقصد کینٛہہ، یہِ اوس بدل۔ امہِ پتہٕ ییٚلہِ اللہ تعالیٰ ہن زٔمیٖن و آسمان بنٲے، پانہٕ روٚٹُن قرار عرشِ مجیدس پٮ۪ٹھ، کِتھ پٲٹھۍ تہٕ کیٛاہ؟ عقل گٔے ترٛاوٕنۍ پتھر۔ اتٮ۪ن گوٚو رٹٕنۍ قرآنِ مجیدٕکۍ آیات، بیٚیہِ احادیث مبارک حضرت رسول کریم سٕنٛدۍ صلی اللہ علیہ وسلم۔ حضرت امام مالک رحمت اللہ علیہس پرُژھ کٔمۍ تام، یہِ ثم استوی علی العرش۔ تٔمۍ دوٚپُس، ہے بایا، قرآن کیو آیاتو تہٕ حدیث نٮ۪بر مہ سا نیر۔ امہِ نِش روز سا پتھ، تیٚلہِ روزِ چون عقیدٕ سلامت۔ مگر اسہِ چھُ یہِ ایمان، استوی علی العرش چھُ ثٲبت۔ البتہ پننہِ علمہٕ سۭتۍ چھُ اللہ تعالیٰ تمام کائناتس کنٹرولس اندر۔ یہِ چھُ ایمان۔ بعضے چھُ، اگر تُہۍ ناو بوٗزِو، آپ تعجب کریں گے۔ بڑٮ۪ن بڑٮ۪ن ڈوٚلمُت اتہِ۔ یِم نہٕ مانان چھِ استوی علی العرش، تِمن منٛز چھُ بعضے امامان دین تہِ۔ یِم نہٕ مانان چھِ۔ مگر یہِ چھُ ثٲبت، استویٰ علی العرش چھُ مانُن، یہِ چھُ عقیٖدٕچ حفاظت۔ کِتھ پٲٹھۍ تہٕ کیٛاہ، تہِ زانہِ حضرت اللہ جل جلالہ جل شانہ۔ وآخر دعوانا أن الحمد لله رب العالمين۔